یۄس مےٚ رُکاوٹ آیہِ پروگرام کینسل کرنس منٛز، سۄ رُکاوٹ چھنہٕ مےٚ ییٚتھس۔ مےٚ آیہِ انفارمیشن، ژےٚ ہسا مارنے۔ کم؟ ملٹنٹا؟ نہ۔ آرمیا؟ نہ۔ پولیسا؟ نہ۔ تِمے یِم باپیٖر آسنُک دم چھِ دِوان۔ اس لیے پیوٚو مےٚ احتیاطاً کٲنٛسہِ ہٕنٛدِس حُکمس تعمیٖل کرٕنۍ، تہٕ مےٚ پیوٚو پتھ روزُن۔ تُہۍ ما ٲسِو حیران گٔمٕتۍ، تِم کیازِ مارن ییٚمِس؟ راتھ تہِ گوٚو قتل۔ سٲنِسٕے علاقس منٛز گوٚو نا۔ سُہ کُس پالٹِشن اوس یُس قتل آو کرنہٕ؟ صحیح چھا؟ اوترٕ تہِ گوٚو قتل، شاید پاے بُگی۔ یُس قتل آو کرنہٕ، سُہ کُس منسٹر اوس؟ بہٕ اوسُس ٲدۍ حدیث پاک پران مشکات شریفُک تہٕ بیہقی شریفُک۔ فرماوان جناب رسول اللہ، یتھ امتس منٛز ہسا گژھن فتنہٕ برپا۔ سۭتۍ چھُ لفظ لیکھِتھ، قتل ہسا گژھن۔ بہٕ چھُس کنگن حالہِ چہِ برادری گُلۍ زٕ گٔنڈِتھ جوانن، کُنہِ لالچہِ نہٕ، تُہنٛدِ نفع خٲطرٕ۔ ماگرے پورِ کٮ۪ن جوانن، بیٚیہِ یِمن تانۍ میٲنۍ کتھ چھِ واتان، دوستان ژھٔٹرٲیِو۔ کیٛاہ؟ مہ کٔرِو دوستان۔ یہِ تہِ پوٚر مےٚ حدیث۔ حدیثُک مفہوم چھُ، دوستی ہٕنٛدِس پردس منٛز آسہِ دشمن۔ دوستی ہٕنٛدِس دوستان کٔرِو مٲلِس ماجہِ سۭتۍ، دھوکہٕ لگِوٕ نہٕ کینٛہہ۔ دوستان کٔرِو قرآنِ مجیدس سۭتۍ، رٲچھ بنِوٕ۔ دوستان تھٲیِو مسجد سۭتۍ، پھٔلِو تہٕ نٔیِو۔ دوستان تھٲیِو مدرسن سۭتۍ۔ دوستان تھٲیِو نمازِ سۭتۍ، درود و سلامس سۭتۍ۔ محفوظ روٗزِو، حفاظتس منٛز روٗزِو۔ ییٚلہِ وۄنۍ دوستان کرُن آسِو، توٗلِتھ کٔرِو، میٖنِتھ کٔرِو، تحقیق کٔرِو۔ سورۃ البقرہ پٔرِو۔ رۄب چھُ منع کران، ییٚمِس منٛز نہٕ ایمان آسہِ، تٔمِس سۭتۍ دوستان کرنس پٮ۪ٹھ۔ سورۃ البقرہ پٔرِو۔